الله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم تريم كلمة برن سيري شنگت رجل محفل مزقان اگر اعتقادن زند دل چوانا مے گسے تم زند دل بگام چ میلاد کانفرنس من نظری گسے محبتن کرو سبحان اللہ ولا إله والله أكبر تہز آواز بوز ون مان کن تان بوزن چھس بہت لوگ تھی مگر محبت پڑھو سی سبحان اللہ والله أكبر ولا حول ولا قوة نحمده ونسلم على رسوله الكريم أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما فقد قال الله تبارك وتعالى في شان حبيبه المصطفى ورسوله المجتبى إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما يمس يوتا پن نبی چتور سکر تم بلند آواز درودن ہن نظران پیش بحضور سرور کائنات فخر موجودات حضرت نبی رحمت صلی اللہ علیہ وسلم محبت بڑی سہی اللهم صل علی بلند آواز سے اللهم صل علی وعلى آل سيدنا محمد وأصحابه صلاة وسلام عليك يا رسول الله صلاة وسلام عليك يا حبيب الله صلاة وسلام عليك يا نبي الله انتظامی کی طرف اکس ناتس فرمائش تو ون میں واریہ ہوت پہ تاز پرزی تو ونس انتظامی نے ون تو بہ کر امی ناتک چند اشار تلاوت تہس خدمت اندر بتا امید ان شاء اللہ تھی کرو بہ اللہ اس بڑ پہ سو بڑ تل یا رسول اللہ یہ مے تاریخ بوزمت چھنا تہ متعلق رب گواہ اگر مے اخ نظر گو ون تام مے ون ایت کچھ ہمیشہ چست آسان ہر لحاظ حمل ہیکہ کن تہ طریقہ کست چھن ضروری یوت گھ طریق واریہ حمل ات حمل سو ہمیشہ اس امہ حال دکھ دت یور واپس برابر مقابل کرت روزن بلند آواز بوزا بہ یہ مجلس ہند اک لٹ محبت یا رسول اللہ یوت امہ حال پن پان بہتر تو بلند تھو بیدار تھو تیز یہ تھی کت سمجھ یوتا تھی آرام تھی شنگان دہائی ات پہ وچ مے پانچ شیت تم مت گو اوڑ گھنٹہ بہت یہ گا ون بجے دو چی تری کیا شام پت کر امہ موجود ون بڑ پہ اک لٹ سری یا رسول اللہ چھمسن حسن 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 حسن
Oh,
مجلس کمیٹی حاضا عزیز بزرگو نوجوان دوستو دور نزدیک پہ تشریف آنن والو ٹاٹو ٹاٹو عاشقو دیوانو اولیاء کرامن ہندو محبانو پروانو پردنشی اسلامی ماجو بنو السلام علیکم ورحمت اللہ تعالی وبرکاتہ جزاکم اللہ خیرن جزا احسن الجزا اسعدکم اللہ فی دارین اللہ تعالیٰ سکن حمد و ثنا یم رب کائنات ایسیت عظیم الشان مجلس محفل اندر جمع گسن توفیق عطا بخش حمد و ثنا پد بن لاجدہ درود و سلام برزا جا کا انعامدار تہد میون چشمن ہند قرار تو دلن ہند قرار چشمن ہند شہجار احمد مجتبی محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہندس ذات مبارکہ پہ یس جس عشقس محبت لولس اندر اس سیری جمع سپدی کریم پروردگار بوزن تہندس تو مینس جمع گھنس تھوین اجابت صبح پہ ونیک تام یہ سوری وقت کرن رب کائنات پنہ دربار قبول اس کرن دنیا اندر اصل ہدایت یم دنیا نیرو پت کرن نجات ذریعہ عطا اس لیے محفل بن سانہ خاطر مغفرت ذریعہ بہرحال صبح پٹھائے واریا عالم دین مشائخ تہندس خدمت اندر یمو پن خطابات سی تہن دل محسوس کر میناچیز دعوت بہ سپد حاضر خدمت یمو ون تیو لطیف قادری صبس پات مگر مے بامراد خاگ یپ بڈگام ونکس پروگرام یم پتہ تمہ موجود کر میں یور عرض باس کر گنک بنم گھنٹہ صرف تمہ پتہ کر تم تہندس خدمت اندر امہ حال پن خدمت پیش تو بہ
یہی دعا سارنی ہندن المہن واللہ خدر رب کائنات پوشن ان تہن سائے تہ یہ سبو پھر بوزو تک پہ دنو عمل کرنک توفیق اس موضوع یمو منتخب اور کورمت اصلاح معاشرہ کے حوالہ مے کر امی موجب آیت مبارکہ کی تلاوت کچھ تناظر اس اندر مے گو دل خوشوارا یتس ہیس مغربیت کس تہذیبس مز ولن آمد کشیر یتس ہیس پر فتن دور اس اندر کشیر ہز حالت تو پتہ یس ہش مجلس تو محفل منعقد کریں بس پن طرف آل جمع کشمیر تحریک سعود الاولی کی ادنا خادم آسنے کی حیثیت یت سرسی میلاد کمیٹی بگام چھ دل چو امید گہرو سان مبارک باد پیش کرن واللہ اگر نہ کہیں دبن کاتر کاتر چھو دریاو سمن کوئی نہ کوئی بات اثر کر ہی دیتی ہے یچ مجلس مز گسنا اخت ہدایت یافتہ نہ تو اگر رب بوجھ ہا سرسی جماعت این ہشو میں چھو تہ باسن یہ شنگ مت نندر مت یور واللہ شاید خبر میری باسو کن تو چھو نہ کہ اگر میں آج تیل باسو مت تیل دیجو معافی نت اگر چھو تو تیل کرو پانی ات نبر ربس منگو ربا یہ ساری جماعت گھن رستگار یت سرسی جماعت وسل رحمت باران یت سرسی جماعت مز یس یہ حاجت تس روا آیت پر میں یا ایھا الذین آمنوا اتقوا اللہ ایمان والو تو کھچو ذات ذل جلال حضرت کاتھا چھ کرن باون دو زو ارسی گھنٹس پتہ کر بیت تھکیو تو بات کرو چھپر ایمان والن چھ خطاب تو کھچو ذات ذل جلال حضرت اتقوا پرہیز گری خوف اس ون بو کشر اخ مثال یاد تھجو تقوا وچھو تو تمس انسانس اندر یس ہر ویزی گنہ گری نش دور آس روزن تقوا ونیو تو تمس انسانس چھ یس ہر ویزی نیکین یورے اسلار اگر تو یوت نظر کنجا انسان گو تو ونجو امس اندر چھ تقوی دولت تو ونجو امس اندر چھ پرگیز گری ہز دولت تو ونجو یہ انسان چھ امی حال اطاعت خدایس اطاعت رسول رحمتس اندر سرشار ایمان والو تو کھچو ذات ذل جلال حضرت جوان نظر میں کثرت نظر میں خود جوان ہوں ہوں تو گنہ گار بدکار نابکار واللہ مگر بگوس خوش ہے مجھو اگر مین جوان یہ محفل مزی پانم پان آز بدلاون واللہ اس یہ محفل اندری اگر پانس پانس ان کہوٹ لاجن پانا بو چھوس کا جی بو کرن کیا چھوس میں کو ذمہ داری اس ان اسلام ان جسمس میں کو ذمہ داری اس ان دینچ دبا امی موجب علامہ اقبالن او کعبے روح جب بیدار ہوتی ہے جوانوں میں نظر آتی ہے ان کو اپنی منزل دبنا تو چھو شنگت واللہ نظر آتی ہے ان کو اپنی منزل یس انسان یچن بگس بلند بنن یس انسان یچن مگس مرتم میلن یس میون جوان ونا بس گس ام حال بادشاہت کرن کیسے اگر کرنی ہے جہانگیری محمد کی غلامی کر عرب کا تاج سر پر رکھ شہنشاہ عجم ہو جا عرب کا تاج سر پر رکھ شہنشاہ عجم ہو جا کی محمد سے وفا زو بندو مارو جی چھم کرت واللہ کات کرنے سے جتا ہے تو کات سمجھ کی محمد سے وفا علامہ ونن یس محبت کری رسول رحمت اس یس محبت کری حضرت نبی رحمت صلی اللہ علیہ وسلم مسجد علامہ تمس کیا تو بنچوس کی محمد سے وفا تو نے تو ہم تیرے ہیں رب چھو دبان چون کو محبت کرا رب چھو دبان یتھ سے محبت آگے کرن چون بن پروردگار مبر پروائے چونی بین خدا یہ جہاں چیز ہے کیا یہ کیا باشو بچہ یہ دنیا تشوز یہ یا دنیا ستب سے پات بیت پات سوری کائنات پات یہ جہاں چیز ہے کیا لوح قلم تیرے ہیں تو یہ کیا باشو بچہ یہ دنیا بجی میں لوح کی چھے یعنی تختی یا کر تقدیر یہ میں لکھنا قلم چکو ہوئی چھے یہ تم محبت نبی اسید کرک جو چاہے تو اپنے تقدیر میں لکھ سکتا ہے جو چاہے تو اپنی تقدیر میں مگر ضرورت چھ نسبت نبی ضرورت چھ نبی سب محبت ضرورت چھ نبی سب انعطا یم انسان انت حاصل کر واللہ سگو یت تہ آباد وت تہ آباد کریو کریو نندرے سگو یت تہ آباد وت تہ آباد تت آباد بوز پت بڑ واللہ سگو یت تہ آباد تت تہ آباد امی من کن تان چھ سوئی آباد یمس آسی نگاہ محمد عربی پرا من ہو تمس آسی سنائے محمد عربی اگر اندر اچک باغس
رنگا رنگ آب وزی ناگس مگر تورے اگر آسی مدائے محمد عربی خطا پانو کمیک چھوی گم شکری باہوش روز بادم اگر ہر بن ولت آسی ردائے محمد عربی ولن خاطر تیار مے ون یمو دوک چوپر جی یم نہیں والا ودن خاطر تیار تو یہ ردا ولن خاطر تیار میون جوان گھ ہر لحاظ اندر تابع دار تعداد گزار تو محبت شعار پنس وجود مز وال امی فرمو ربن ایمان والن اتقوا اللہ تو کھچو ذات ذل جلال حضرت قولن سدیدا بیو ہر وز بر پہ یہ کیا لت ونان ات پہ پت عمل کریں ہر وز ونو نہ بر پہ ونو ہر وز ونو محبت ونو ہر وز ونو کی ابو داؤد کے حوال فرمو تعداد یم نا اپوز ونن اپوز ونن مذاقس مز ترو مذاق تر تل بس آس پتر کن بہ تل تھان یپ تشن تان یہ مذاق یم نا اپوز ونن مذاقس مز ترو تعداد فرمو امس ونو ٹھیک ون ایمان نامکمل اخ گو زنت مانت اپوز مے دزو معافی بیاکھ اپوز گو مذاق کرن یارس سی دوستس ماجہ مالس سی ات مذاقس تہ کورک اپزس امہ حال ممانیت ون آو امس ہسا چون ایمان بر پہ ایمان امی فرمو ربن و قولو قولن سدیدا یل تہ کلام کرک یہ کرزی پوز کلام پتہ یصلح لکم اعمالکم یل سے یم زکائم کار زو ون بہ پنن جوانن از واللہ یل سے کز کائم کار اخ خدائے خوف بی ہاں بھائی ونو اخ خدائے خوف بی پوز یم یم زکائم کار میان محبوبہ امس کیا میل رب کرن بیان یصلح لکم اعمالکم ام سن سری اعمال کر درست ذات ذل جلال حضرت بیاکھ فائدہ کیا پت بوز بہ سبحان اللہ کی آواز ویک پھر لکم ذنوبکم اخ گچن اعمال صحیح بی کرس پتن سارنی گنہن مغفرت پروردگار سبحان اللہ کس کن گن مشتی پت کیا فائدہ واز پر نہ کن کتھ ون کیا دبن چھپے کا ادا ون کیا دبن تمے پر گھنٹہ سکس ہو جائے یار مگر مولوی صاحب ہو سکن کا امی چھس بہ دپان اتما کرو تہ کانا دسو کی یس کت بوجھو سا ون ولا اخ خدائے خوف بی خدائے بی پسند کھسو تو فردوس قادری مت کھستا رہو میں صرف اپنی بات بولنے آیا ہوں جو میرے آقا کی ہے واللہ اس کو سن لو اور اپنے دلوں کو منور کر لو رب کائنات کرن بیان آخ کریو تو ہی خدائے خوف دلن اندر پاد بیئی ونیو کس گئی سکیاز کریا تمن تہن اعمال درست کریں ازو بات تہن اعمال نظر تھاویں ازو بات تہن اعمال صحیح بناویں یہ کام گئی ذات رسول جلال حضرت یغفر لکم ذنوبکم تمن پتم سری گناہ گچن زو وندو تمن پتم سری گناہ گچن پت کیا مم یتی اللہ و رسول فقط فاز فوزا عظیما تمن ولا باون بڑ کامیابی کات اندر چھ بڑ کامیابی چھ تم سی یم اطاعت کر خدا اس تو خدا سندس رسول صلی اللہ علیہ وسلم وچھس اعتقادن خوش اعتقادن پارن اچھا حالت گمت یہ دبن یس نبی سن محبت کر تس کیا نکل نماز یس دوس رات اس آس تاجدار ہن نات پارن تس کیا کر عمل کریں یہ غلط نظریہ ہے ہمارا کائنات تاجدار جو یم کائنات کس یت مقصد تخلیق اس یت کائنات اس لیکن اس نبی کو بھی رات رات بر اللہ کے سامنے یہ جبین جھکانا پڑا اس نبی کو بھی اپنے پائے نازم میں ورم کھلانا یا کھانا یا دکھانا پڑا امت کو اے مجھو کرب گزارش اللہ گواہ مین جوان گچن محبت اس مست بروا سے اطاعت اس مست بروا سے یہ دی محبت دی دم برن یو چس تو چس امتی چونی تد گس نی بے نماز اسن تد گس نی ابزور اس
آسن تتہ گھن یہ خدا خوف ورائی آسن امس اندر گھ کوٹ کوٹ محبت اطاعت تیز آر دا ٹو سائڈس آف دا سیم کوائن اطاعت تو محبت اکس روپی ہند دونوں اک سائڈ یپر بیاک سائڈ یپر اگر اکس سائڈس خرابی آس روپے رٹ نا دکاندار کی ولا یا کنہ اک جانور یمس ز پر ربن دتمت اکس پرس تھو اطاعت ناو بیس پرس تھو محبت ناو اگر اکس پرس اس کمی تھود وتھا وڑون جانور تھود وتھا یوتام نا دونونی پرن سلامتی آس توتام ہک نا جانور وڑو کرت کی یوتام اطاعت آس برابر تو محبت آس برابر کوئی تو بہ ہو پرواز کرت اگر اطاعت اس کمی اس اگر محبت اس کمی اس ہم دنوئے چیز لازمی ملزوم چانے میانے خاطر میانے بزرگا میانے جوانا ولا باون ولا نعت خنی گئے پوزی درود خنی گئے پوزی محبت گو پوزی مگر یہ گھس نا آسن صرف یوتھی کی مے پیو یاد ولا عبداللہ بن رواحہ رضی اللہ عنہ یہ اس نعت خان رسول رحمت اس بڑی ونیو یہ اس نعت خان تاجدار اس یت پوائنٹ اگر ونیو دیر آر 35 کمپینز آف بلاؤڈ پرافٹ سنگنگ دا ناتس آف بلاؤڈ پرافٹ کائنات کس تاجدار سے نعت خان اس 35 امی حال مگر ترین آئی دستار ونی کرنے ترین آئی دستار بنی یعنی یمن کو زیادہ پائیں عزت یم بنے دربار ایک نعت خان آگو کعب بن زہیر رضی اللہ عنہ بیگو عبداللہ بن رواحہ رضی اللہ عنہ بیگو حسان بن ثابت رضی اللہ عنہ یہ کرن عبداللہ بن رواحہ بیان دبن دوہا بنیو باز رسول دربار ایک نعت خان قدم مت سے کیا کرو دبن تاجدار کائنات وہ عبداللہ بن رواحہ برسوار دو شام اس چس ونا صبح سا تلزک یم مین یار اس میں سے حوال کر رہی لشکر یمن کیا کر دبن میدان جنگس من نیزک یہن چھ کمانڈر یہن چھ زو وندو دون منٹ نہ یو پنن پان اکت واپس والا یور چھ یم نا خان دی مگر ہور چھ یم میدان مردی بڑی ونی مردی یعنی چن چن ناد کھنی اور کرن کیا عبداللہ بن رواحہ چھ چھ میدان اس من نیرت اسلام خاطر بنن زوت قربان کرن عبداللہ بن رواحہ کرن رضی اللہ عنہ بیان صبح سے نے سری یار یم نے حوالہ ائی کرن یمن ون نے پنن پنن ڈیوٹی نیرو مت مت سکون گو تم نے اس گڑ واریا تیز پکن یت گڑس کر بوس سوار یوس واریا مے دوپ یم وایتن آج جمعہ بہ پڑھا جمعہ نماز رسول رحمت اس پہ کیا پتا تم میدان مز واپس یم وا کنہ نا کیا پتا میری ماں شہادت تورے اور یہ بھی میں کہہ کہہ کے چلو عبداللہ بن رواحہ جب اس دنیا سے انتقال کر گئے یہ جنگ موتا میں شہید ہوئے یہاں سے نعت خان بھی وہاں سے اسلام کا مجاہد بھی صرف آسن نعت پڑھن وول محبت دم بھرن وول یوت آسن کی یہ گھس صبح مسجد من نماز فجر حاضر گھن وول آسن ولا تاجداری کائنات ہن یار کرن بیان دپن یہ وت یم درائے سی عبداللہ بن رواحہ کرن بیان بس آوس نبی رحمت اس پہ کی وی دم بہ پڑھا نماز تاجدار چھ مت پت کر بہ سہ سفر شروع یت بہ تاجدار سوزس یل نبی رحمتن بہ مے حال مجلس مز وچھس تاجدار کائنات وت واپس عبداللہ بن رواحہ سکون گو تمس نبی مے دم نماز چھم پڑھی یخ پر چپر کی خبر پت وقت وات ما کن نا اور وہ تاجدار کائنات واپس دبن عبداللہ بن رواحہ نماز پرکھا مے پکن یا نہ پرکھا مگر مے چھ رب سند عظمت ادری یم چھ بروہ گئی تور اگر ساری کائنات دولت انت خرچایا تہند ثواب اس نا دیکھ نہ ساری دولت اگر خرچایا تہند ثواب اس وات اخ نظر بکرا گزارش اکن نات خان تہ بیان اسلام اف مردی سکیا چھپ کرن نو لایو چھ مے چلن تو کس چھ وچھ اکن اسلام اف نات خان تہ بیان اسلام اف مردی مجاہد تہ میون گژھ آسن جوان ہر خاطر تیار والا بخاری کی حدیث مبارکہ ہے سب لوگوں نے متعدد بار سنی ہے ولی تاجدار کائنات اس پنس دہانس مز آب تراوا وضو خاطر سبحان اللہ بوز پتہ اگر تو یہ کہہ دیسو یام یہ دہان مبارکس مز اس آب تراوا یہ تراہا زمین اس کر واپس یار سری دوان دوا یمن یم اس پنن دست مبارکن پہ رڈن پنن روین مالن سبحان اللہ بڑی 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 سبحان اللہ اکس
سبحان اللہ کوئی عہدہ سوں صاحب ات پر ونیا نہ مے کہ مے تو زینیو خود غرضی ورن ون اگر تو زینیو تو تم کیا ثواب واجب مشاب لالچی کر پنس پانس اللہ بڑ ونی محبتن سبحان اللہ آج داری کائنات سوں یہ آب اس رادا یم پنن محبت محبت ونی سری اللہ دستنا سن پہ صحاب زمین پہ پین دن یہ پن روین ملن محبت کرپولا This is the affection of companions of beloved Prophet sallallahu alaihi wasallam. یہ تاجدار کائنات یارن ہند محبت یہ تاجدار ہند آب رٹ روین ملن زون حق میون نبی ووت ان یارن دنک مانو یارو مے ون تو تھی کیا چھو یہ کام کر مختصر چھ وقت ولہ مے ون تھی کیا چھو یہ کام کر اور وہ یار واپس دن نبی اچھا سی چنس خدا ست محبت کر یہ کام ام موجود کرنس خدا ست آج ون بہ زو پن جوان تین دون منٹن بیداری میون بزرگ اور یور گھن وول یہ ڈٹت ولہ کائنات تاجدار کرن بیان مینو یارو تھی کیا چھو یہ میون آب رٹن تو روین ملن تاجدارا اس چون محبت تو چنس خدا سن محبت تاجدار ووت واپس اب سنو یہ مسیج تھائن مین جوان سری یہ مسیج تھائن مین جوان سری دس ما یحملکم علی هذا وہ مینو یارو یہ کیا چھو تھی ام حال دپن ماجن بین گزارش ان کرا بہ گزارش کرپ ثپ کر بوزن کال اللہ تو کال رسول اللہ صلی اللہ علیہ وسلم ماجن بین شور کرنس عادتی مگر آج محفل میلاد آج کریں ثپ تو پنہ پرد ہائیو ہائن اظہار یس سرسی جماعتس تھی یہ بڑی ون سبحان اللہ تاجدار ووت واپس دس تھی کیا چھو یہ کام کر دن اس چون محبت چنس خدا سن محبت نبی ووت واپس دن تہس محبت مبارک بہن دپان تھی کرو یہ کی مگر اگر تھی دپان چھ محب محبس مز گھن ترے چیز آن اکن نبی محبت ہچن زند اکن نبی بیند نبی اسلام تربیت ہچن ولا تاجدار و دن مانو یارو بنا ونو تھی ما کرو یہ تھی کام کرنی چھو آمت ولا مگر نبی چھو دپان محبت تہ کرو دم تر کام تہ کرو مان تاجدارا یم کم تر کام دن اس میون آب رٹن وول روس متن وول یہ گھس نب زور آس یعنی ہپر ہچن محبت تہ یپر ہچن اطاعت تہ والا امس مز گھن ترے چیز آن مان نبی زون میا کیا کیا دن اخ ہر وز پزی اور آن گھس نی امانتس خیانت کرن وول آن بی گھس ہمسائے ست رت سلوک کرن وول آن مانو یارو اس محبت سی ترے چیز تھائی ولا امس نبی نبی جنت بشارت کرن عطا پن جوان بزرگن ونکن گزارش ولا یت تھی محبت دم درو تت گھو تھی اطاعتس مز دس ولا تہس محبت مبارک تہس محبت سلامتی جوان گھس ہر وز نبی رحمتن ہند ہر کھا عکس نقل کرن والو مز روزن ولا دنیا دارن ہند نقل کرنس میلا کی اگر دنیا دارن ہند نقل اتارو کی میلا ابو داود صحیح حدیث بوجھن مین جوان آزو بات کرن عمل تاجدار کائنات فرمو ابو داود کے حوالہ والا دن اہمیت مستس اور یور پور آخ لابنی ان یپر کس جوان گزارش بیاہ لبنی مز یپر کس اکس لب آو یپر کھرت ولا آج جوان بازر مز پرزن تمس ٹور قسم مس آلس پہ ولا ارہن سفید ارہن وزج ارہن کہین ارہن بدل کلر کر مے دزو معافی فرمو حضرت نبی رحمت
داڑھ تہ کر قسم مے دیجو معافی اڑو کر یپر حال الگ اڑو بنو یپر حال الگ اڑو بنو یمن حال الگ اڑو نی کور سی ساری کاشتی ولا ابو داؤد حدیث مار کر مین جوان سماج تاجدار کائنات فرمو مے نوجوانوں مے نو بزرگو یم یہ حالت بانس بنو تمس عرش لعنت والن پروردگار ابو داؤد حدیث مبارک تھاون یار تمس عرش لعنت وسن اس کار کر ولا نہ مالس پرواہ علما پروائے ولا نہ ازک ام حال کت باون ام حال ان جوانن تہ گھا رب گواہ اسلام ماشو تھون تھونے بتاؤ تمی حال ان حال باوت کر تاجدارن مینو بزرگوں مینو جوانوں کائنا تم نبی صلی اللہ علیہ وسلم کرن بیان تمس عرش لعنت وسن اس ام حال پنس ماستس ام حال پن دار ولا یہ حالت کر یت قزا ون قابضہ آئن مے نو بزرگوں مے نوجوانوں اس کرو پن پان ولا حوال نبی رحمت صلی اللہ علیہ وسلم اس تائیدار نسبت چھنا پنس وجود سوالن امام محمد رحمت اللہ علیہ امام امام محمد علیہ رحمہ امام احمد بن حنبل امام محمد امام احمد بن حنبل علیہ رحمان یلی جناز دراو یمس نسبت آس اس تاجدار کائنات ہند ام حال غلامی مز ہین آس آمت مینو بزرگوں مینو جوانوں تاجدار کائنات ہند اس یار بن امام احمد بن حنبل سن جناز یل دراو عیسائی آئی دبک آزا گزرو امام مسلمان چھنا سلا جنازس گھو اس تہ ولا اتس اخ عیسائی کس تہز نسبت ولا اتس اخ عیسائی ام کور پنس دلس سی خیال دن پانا ول بم اوتامت نخ ون یوت تیت مون چند بمس اوتان نخ ولا یت عیسائی پھر یہ تابوت روٹ مے نوجوانوں روایتس اندر درج ولا یوتا طاقت اس امام احمد بن حنبل علی رحماس جنازس نخ دون وول عیسائی لوگ اسلام کلمہ پرنی یہ حالت ولا مگر مین جوان لگ الگ الگ حالت مین جوانن آئی دنیا دار پسند ولا اس دنیا دارن ہن نقل اتائی تس میل نک مگر فرمو نبی رحمت بڑ پائی مختصر وقتس مز کر گزارش تو بہت رخصت تاجدار کائنات کور بیان ولا دن تات وقت پہ مینو سنت پہ عمل کر یت وقت پہ تک سنت پہ عمل آس نکن امس رب کائنات اکس سنت پہ ولا اکس ہتہ شہید سون ثواب کرن عطا شہید ثواب گسی اوٹ ادا عطا امس یوتا اکس ہتہ شہیدس واتن ولا ونو مینو جوانو مینو بزرگو ونچا دنیا دارن نقل فائدہ دن واجن کن نبی رحمتن نی سنت تیل کون گچن تیار تیل کیس کرن نہ اس بنن پان ولا حوال کائنات کس تاجدارس ین حال نبی اس تمی حال گزار میون جوان پنی زندگی تما اس محبت کرن وال تی تھی تین جس محبت دسوس پانے زانن محمد رسول اللہ بخاری پڑ ولا اکات منہن بکیم مگر اگر مین جوان تھوڑا بہت ام سی حوصلہ لگ تو بہ ون یہ حدیث سو یم بہت کنفیت سسٹم مس حدیث میرے آقا کی بخاری والی ولا یہ ساس دہس مز بہ حنفی بنے 2010 کا میں حنفی اور 2010 میں میں نے اسی بصلت کو اپنے وجود میں لایا ہے مگر وجہ چتت یم اللہ گواہ ون با اگر آو میں ٹائم تو یمو دت بہ ون سا نبی رحمت صلی اللہ علیہ وسلم کرن بیان تشوز یہ صحابن اندر صحابن اندر اس یار امی یارن اس ام حالات پن معمول بنوم یہ اس مل نبی صوبن دربار
اتی اس تم کلام کرن یم سک نبی پاک اس تبسم کرن ان سیاب یس اس شاد معمول ان اس پن پان بنو مت می خادر والا نو نعمت کیا جو سن یہ کام کرن دبن کرہانا یل بن نظر اس استراون تم تن تم دوست دایدار نہیں یم یم ان حال چشمان مبارک او شو سی پورا سن والا ہر وچ اللہ تعالی اس کن مغفرت دعا مانگن امت خاطر دایدار امی موجب اس مل مزیلا دل نے دل اس نبی صوبن غمگین باسن اوسس یون مجلس مز اتی اوسس تیت کت کران یمو سی تبسم اس کرن محمد رسول اللہ گر دعا بنو یوش پنو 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 شراب چون کس یہ اسناون کچھ یمو بخاری پڑھ تو یور گزی یوش یمو شراب چون یمو کر شراب ام حال امس نش نظار والا یمو اون یہ رکت چوب دیوان دیوان واتمو در خدمت محمد رسول اللہ دیو تاجدار دبن ہتا چوب کیا شوز دیوان دبن نبی دیموس نا اخ چون دربار یوان بیچ شراب کی چون یا رسول اللہ امس پجاز ان حال شراب چون میں نبی وت واپس دبن توی ما دیوس اسلامم جو حد کر مت مقرر یو شراب چے تمس دیو چاچی کور یو شراب چے تمس دیو چاچی دور کتاب الحدود کے حوالہ والا ول دیو چاچی کور چاچی کور دین خاطر کرو گیند ام حال قبیل بول اپ نے نوجوان منتخب امی لاگ ام چواب دین چاچی کور برابر گئی نا چاچی داور ٹن اور آو صحابہ کرن بیان امی گئی تیس کرات کری تیم سے نبی کو خوش ہے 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 ام سے نبی کو میں نو بزرگوں میں نو جوانوں واریا کاہل گو یدراو اما صحاب کرن بیان آز رو تیسی بیئی دویمی بار ایت لیٹ میں نے بھائی پہن مجھے اس نبی سوچ پتا تو چھو مجھے ہو مگر چچے وہی اطاعت ہی ضرورت والا سوچ میں پرات کریں دائی دائی کائنات کرن بیان یہ مورو دی بیئی چوار دی دیست و نخمیون دربار دون منٹن کریں مین جوان یہ مسیج حاصل سری زو اندھو پت شنگیو چیر چو آرام اتراون والا نبی رحمت کرن بیان یو نک بھی رٹا رٹا اگی چو یہ مولو ای متنیوس امیل شک راب مسمت والا یہ دربار اسن درو نک کرد مجھ مجھ میں تو مت توی کیوں گو واز کیا روز تو من امیل چوئی حضور علی السلام ایت واپس تبن یارو تاینا پجنون لائیون اسلامن چکر من مقرر حد یو شراب چی تمیز دیو چاچی کور ول کریوس من تین دیم حال چاچی کور مین سی دربار اسمز دیو سوالا دمس نبی زود میا اکیان دو چویز دبن امیوز مات کریو کیا بیم چویز دبن چاچی کور لائیوز والا یلی کور دیوان وار کور دیوان دیوان کو کر بو جوانن بنن گزارش اگر نسبت چھو راٹیں اج رکیو اگر منسلکت چھو کریں اج کریو اگر نبی چھو دلس مز بساون اج کریو یت محبل مز واد والا تائی داری کائنات کرن بیا یہ دو لائی لائن ام سن رشتہ دار ام یہ چل کریاخ نیری دمیت چیزنی خدای سلانت چکر سون کبیل یا دربار اس مز رسوان چکر سون خاندان بربار چاکر چنیس خاندان اس بدنمی چشنی ربی کائنات سلانت کھڑا گو جلال اس اندر محمد رسول اللہ ایوان واپس اتنی ان لانتک لفظ یوٹ کر دائی دائی کائنات ان پر بیان خومنانو یارو حتا یما ونیو لانتک لفظ خبردار جوئی وہ واپس دبن نبی امیسا شبی یہی میں نتائی دارا امیسا شبی یہی لانتی یہ جو شراب چون اور امیس گرسون خاندان برنا اب سنو بوز اعتقاد ہن پتن حل جواب جس میں باش تایا یہ کات سمجھ والا تائی داری کائنات وہ واپس دبن شراب چون تتھا جتو سائسی سزا مگر تو ایما چو پائی یا چو خدای اس دو دو دیس نبی اس ایج محبت کرے تو محبت کرن والی سینا لانتان شکر محبت کرن والی سینا پر بلے شونا ایم چو شراب سزا جو دوس تو
تُہۍ کیٛازِ چھُو اَسلام تان کَران؟ دوٚپَن یُتھُے یِم شراب چٮ۪وَن وٲلۍ یہِ کَتھٕے یوت بوٗز چشمہٕ گٔے بۄن تہٕ وَتُن لوگُن اللہ دربارَس اَندر آو دوٚپُن زوٗد میا میٛانہِ نبی ژےٚ چھی حظ میٛانہِ دِلٕچ حال تہِ پَتہ اَدٕ چھُس بہٕ یَپٲرۍ تعدَس منٛز کَمزور مگر میٛانہِ محبتٕچ یہِ دَگ چھِ میٛٲنِس تاج دارَس تہِ سَمٕجھ آمٕژ وَللہ میٛانہِ ییٚمہِ عشقٕچ لولٕچ دَگ چھِ تاج دارَس تہِ سَمٕجھ آمٕژ یہِ گوٚو أتی کھڑا تہٕ کٔرِن بُلنٛد دوٚپُن نبی آز حظ لٔجِم ژٕ پَتہ ژےٚ چھی میٛانہِ محبتٕکۍ راز معلوٗم کٔمی یہِ چھُ سے وعدٕ کَران نبی آج کے بعد مےٚ کبھی شراب پیوٚنٛگا نہیں مگر مےٚ دوٚپمَس یابی ژٕ جوز کَران دوٚپُن اَگے کٲم بوزَن تبسُم کَرناوَن تاج دار وَلا تبسُمَن تہِ چھُوا پاے کٲم چھَنہٕ أمِس بیٚیہِ کٕہٕنۍ یَتھ منٛز پوٗرٕ ذخیٖر کِتاب کھوٗلِو حدیٖثَس منٛز تَمام شروٗع کٔرِو شرحَس اَندَر چھِ اَکَے کَتھ شرح لیکھَن والیو اَکَے کَتھ دوٚپُن ییٚلہِ ییٚلہِ أمِس اوس نبی باسان کَنہِ گٔنڈِتھ کیٛاہ گٔنڈِتھ زوٗن زو پٔرمِنو کَنہِ گٔنڈِتھ ژٕ کیٛاہ حظ اوسُکھ کَنہِ دوٚپُن بہٕ اوسُس جل گژھان بازر اَتہِ اوسُس اَنان ژامَن تُلِتھ وۄزُم وۄزُم ژامَن پَتہٕ اوسُس یِہوٚے واتناوان نبی رحمتَن ہُنٛد دربار ییٚلہِ اَکھ رٮ۪تھا گُزریو یِتھٕے پٲٹھۍ چھُس دِوان تاج دارَس ژامَن أنِتھ وۄزُم تُلِتھ تہِ دِوان مےٚ دوٚپُس پَتہٕ کیٛاہ کوٚرُکھ دوٚپُن ییٚلہِ یِم وُگراے ٲسۍ یِم ژامنہِ وٲلۍ یِوان بہٕ اوسُکھ سٲری جمع کَران ژٕ کوٚت اوسُکھ نِوان دوٚپُن رسوٗل رحمتَن ہُنٛد دربار یُس اَہم تور کوٚت یِتھُے دربارَس منٛز ٲسۍ واتان نبی ووٚتھُکھ واپَس ہَتا یِم کوٚت یور دوٚپُن زوٗد مےٚ میٛانہِ نبی اوترٕ کھیٚتھ نہٕ حظ سۄ ژامَن اَدَن مےٚ کَتہِ ووٚنُے ژٕ ژٕ ٲسۍ اَنان دوٚپُن ژےٚ کھیٚتھ نہٕ حظ تاج دارا تھا خود کنٛگال اوسُس نہٕ گَرِ بِچٲرِس کِہیٖنۍ مگر وۄزُم تُلۍ تُلۍ دِوان تاج دارَس اَکھ نبی حظ دِوان وۄزُم أنِتھ بیٚیہِ پونٛسہٕ تہِ رَٹان رسوٗل رحمتَس نِش تُلان پانَے پونٛسہٕ تہِ ہٮ۪وان أمۍسٕے تُلان پانَے دیٖنار دِرہَم تہِ ہٮ۪وان أمۍسٕے تاج دارَس یِہوٚے ٲس أمۍ سٕنٛز تَمام زِندگی ہِنٛز عمل یَتھ پٮ۪ٹھ نبیَن ووٚننَس لان دان ما کٔرِوُس یا چھُ محبت کَران حضرتِ نبی رحمت دوٚیِم کَتھ گٔے اُستُنہِ ہَنانٕچ وَللہ مُختصر بوٗزِو اُستُنہِ ہَنانان تہِ لوگ وَدُن تاج دارَن ہِنٛدِس ذاتَس مُتعلِق مےٚ نوجوانو یہِ محبت کوٚرُن تہِ ٲس اَنَر لَکرِ تھَمَن أمۍ حال قسم بخۄدا ثٲبِت میون نبی ووٚتھ مِمبر پٮ۪ٹھ بۄن دِلاس چھُس پنٛنہِ دستہٕ وارکہٕ سۭتۍ دِوان محمد رسول اللہ ییٚتہِ اُستُنہِ ہَنانَس نبی دِلاس دی تَتہِ نہ پنٛنِس اُمت کِس جوانَس وَللہ ییٚتہِ اُستُنہِ ہَنانَس اَتھ پھِرنایہِ دَستہٕ ناز پھِرنایہِ تَتہِ نہ میٛانٮ۪ن یِمَن جوانَن مےٚ نوجوانو تاج دارِ کایناتَس چھُ چٲنۍ تہٕ میٲنۍ وٕنکٮ۪ن تہِ تکلیٖف محسوٗس دِل مُبارکَس گژھن وَللہ یہِ کَتھ بوٗزِو بہٕ سَب چھُ رۄخصت ساڑے ژور تانۍ اوس مےٚ ٹایم تاج دارِ کاینات کَران بیان اَکھ خاتوٗن آیہِ میٲنِس دربارَس اَندَر تُہۍ چھُو حظ ییٚتہِ عرض دوٚپُن میٛانہِ نبی مےٚ حظ چھِ زِناکٲری کٔرمٕژ بدکٲری کٔرمٕژ آز تُلن میٲنۍ جوان پَتہٕ اَتھ تھوٚد دیو ییٚتھۍ بیٚہلہِ منٛزٕے بَنہِ اَسہِ نجات وَللہ مےٚ حظ چھِ زِناکٲری بدکٲری کٔرمٕژ وٕچھ تاج دار کوتاہ چھُ رحم کَرَن وول وَللہ یہِ ووٚتھ واپَس پَتہٕ ژٕ کیٛاہ یَژھان دوٚپُن بہٕ نہٕ حظ چھَس نہٕ یَژھان مےٚ گژھِ ییٚمیُک عذاب قیامت تہِ دۄہ کَرنہٕ یُن بہٕ حظ دِمہٕ ہا ییٚمیُک سزا دُنیاہَس منٛزٕے یا رسول اللہ میون نبی ووت دوٚپنَس ژٕ چھَکھ وٕنکٮ۪ن اَمہِ حال حامِل اَتھ منٛز پَزِ نہٕ ژےٚ سۭتۍ کَرٕنۍ یہِ حالت تیٚلہِ کیٛاہ حظ کَر دوٚپُن نیر گَرٕ واپَس ییٚمہِ دۄہ یہِ پٲدٕ گژھِ پَتہٕ یی ییٚلہِ یہِ پٲدٕ گٔژھِتھ آو نہٕ یہِ وَس دربارَس اَندَر یہِ کیٛاہ حظ چھُ میٛانہِ تاج دارا میٛانہِ بدکٲری ہِنٛز نِشٲنی کایناتُک نبی ووت بیٚیہِ گژھِ واپَس کیٛازِ دوٚپنَس تَمہِ دۄہ ییٖزِ ییٚلہِ یہِ دۄد چٮ۪و اَمہِ حال ترٛایہِ تِژھ تانۍ دۄد گٔژھِنۍ بوٚڑ یِہے بیٚیہِ میون نبی ووت بیٚیہِ واپَس نیر گژھ یوٚتام یہِ کھٮ۪ن چٮ۪نَس لَگہِ توٚتام ییٖز نہٕ واپَس کینٛہہ یہِ گوٚو بیٚیہِ واپَس أمۍ ییٚلہِ کھٮ۪ن چٮ۪ن کھٮ۪نو اورٕ اوٚنُن مےٚ اَکہِ دۄہ واپَس ژوٚٹ دِژنَس تاج دارَس اَتہِ دوٚپمَس نبی وٕچھ حظ یہِ حظ چھُ وۄنۍ کھٮ۪ن چٮ۪نَس لوٚگمُت تاج دارو کوٚر بیان میانیو یارو یہِ خاتون کٔرۍہُن وۄنۍ سنٛگسار وَللہ یۄس یَژھان مےٚ گژھِ نہٕ قیامت کہِ دۄہ عذاب گژھُن کینٛہہ بہٕ تُلہٕ ہا پنٛنہِ گۄنہُک سزا یَتھ دُنیاہَس اَندَر بہٕ کَرٕ گُزٲرِش تیٚلہِ چھِ أسۍ تُہۍ تہٕ بہٕ گۄنہگارٕے یور نابہٕ کارٕے یور
خطا کار ہے ہم نے اتنی تکلیفیں اپنے آقا کے دل مبارکہ کو پہنچائی ہے ہر عمل سے سون ناراض ایس ایس نبی رحمت صلی اللہ علیہ وسلم اللہ گواہ آج کر میں جوان ات کھڑا ات بلند کر مجن پنن گنہن معافی کیا پتا یہ ہے ایس ساجد حسن وجن کر یت سر سے جماعت اس نارس گلزار ساجد ذل جلال حضرت اللہ جل شانو میں ربا خوشس پان گنہ گار تو ناب کا میں تگنا دعا کریں نہ تگیا کروں میون گچا قبول نہ گچا قبول مگر یت مجلس من من چھ میں واریا جوان ہنس تو بزرگن ہنس کثرت نظر گچا خبر ایس ما کا تیو تھا یم سن ات تھوٹ تل ممکن رب کر ام حال قبول یم سن جس امین اسی فرشتہ امین کرن یا سر سی جماعت اس بن رستگار یا سر سی جماعت اس بن نارس گلزار میں ربا یم دائد لتین دن دادن شفا کریم پروردگارا یم دور نزدیک گڑی یا تشریف آمد انت والا آز کر تہند خانہ آباد کریم پروردگارا یم دور نزدیک بیٹھ پن پن یہ وقت قیمتی ام حال قسم بخدا سرب کرت یت مجلس اندر میں نوجوانوں میں نو بزرگوں میں ربا ونکن آسم ساتھ آسان یت سرسی جماعت بن نارس گلزار ات بلند کرت ونوس والا حضرو فرمو توبہ خاطر چن پن پان تھمن کن گنڈن توبہ خاطر چن پنس پانس ام حال میں نوجوانوں کا چوب تو ملامت کریں تل چاد میان نبی دبن توب گو ات توبہ تن ندام توب گئی ندامت شرمندگی والا اگر تہ مز کان یچن زور زبردستی نہ اگر تہ مز کان یچن ونکن درائے دل پن یل گنہن پنن کر یار یمی دربار گچھن مین جوان بنی عاشق نبی اللہ یمی دربار گچھن مین یم بزرگ پگا قیامت کی دن نبی رحمتن ہن شفاعت جانس پر کرنا ناوی اللہ میانی ربا یم جوان یو آرام آج کر یمن جوان نسل ہدایت یم سبھی ادریش بزرگ آمد آج کر یمن کی وقت پیری دستگیر آج کر یمن جوان دیاس لوگ ہدایت میان ربا اسی از گنہگار اسی از خطا کار اسی از نابکار اسی از گنہ کر کر ام حال پن نبی ناراض کر مد والا مگر میان ربا ونکن آسم ساجد حسن یمو جی سرو پیٹھے والا یا رات پیٹھے یا اوتر پیٹھے یت ام حال ٹینٹ لگمی چون وجہ درامت بٹ بٹ ڈیر سڑکن گن مز والا یمن از میان نبی آش امید آزن تشریف یور محمد رسول اللہ میان نبی ونکن کردن جماعت مالا مال نیرو حس پرد نبر یا رسول عربی کرو یا جماعت اس اخ نظر یا رسول عربی میں ہو تم یوتا کا چھس پتھ یا رسول عربی لاچار چھس گنہگار چھس بدکار چھس گنہ پھڑو زکات نبی ہو وقت حق جلو پن نہیں ملنے زم تری زمنا کسی بیٹھ میں زادی پر مد کوئی زم یہ لہاں پھرن چھنس یمس ناب کارس شاند سے پہ پانی اللہ میں پر نائز ونی
ماجن بنن یژان دو یہ آس ساد حسن ونکن کر نبی جماعتس مال احمال ونکن کر رب کائنات یت سرسی جماعتس گنہن مغفرت تو بس لوگمت بچس نا کم کس ظالم حکنا غلام خبر اگ میانو تہد بوزت بہ وہر تو گئی بستر پہ امام بوسیری کھڑا کر نئی وہر تو گئی شام علی اللہ مادل دہلوی علی راما کھڑا کر خبر یور تم آس کم مصیبت لدام یور تم آس کم مے ہو پرچن گناہ گار نابکار خطا کار آمت یور تم آس میان تاجدار کور مولا آمت اس کور رنگ آس پریشان یور تم آس اولاد مولا آمت ربا اس اولاد رنگ پریشان آس خبر کما قرض دار میان ربا کما مصیبت من ہن آمت کما پریشانی من ہن آمت میان نبی آز بوز یم جماعت کی فریاد چھس بہ گنہگار بن تس خریدار چھس آس بہ پیومت پتھر میان نبیو تک زد سچا نبر کرت ونس بڑیا رسول اللہ محبت ونس بڑیا رسول اللہ تک زد زچا درامت خالی آمت اس تک زد میان نبیو مگر اندری میں غم صدق بچ گرا سوا کس باب پن داد ولا بہ دل کی بحال پاوس رسول نازنین مزرت سین ہاوس رسول نازنین ات بلند کرت کرو ونکن عرضی ولا دو سان عرضی کر دست خط محمد رسول اللہ دوس اندری میں گم صدق دچ گرا ونہا نمن ناس نوار میان نبیو اندری میں گم صدق دچ گرا ونہا نمن ناس نوار میان نبیو ونیچ میں گم خن میان نبیو نظر میان نبی رب لبن داجن شفا آمین بوز بہ تو سب رخصت ولا داج لدن داجن شفا مرض دارن مرضن شفا قرض دارن قرضس ادا حاجت مندن مند حاجت روا ربا یم جماعت نیک حاجت روا نیک مطالب روا نیک مقاصد روا ربا
یمو گزور دوہ آز چان محبت چان حبیب سن محبت آز کر تک یہ دوہ گزارن پن دربار قبول مصیبت من ہن آمت کرن آزاد یوسف پریشانی من ہن آمت کرن آزاد یا رب العالمین ساجہ حسن ونکن بن یہ جماعت نارس گلزار اصحاب آزادی ہند بہار کشیر کرتن آزاد ظلم و تشدد نج نجات رب کائنات یم گئی تمن کر مغفرت اس زندن کر اسلوک ہدایت تمن کر تورک عالم جان سان خاطر بنا دشوائے عالم جان یم کور مل تمن سور ساما یم گوبر مل کریم پروردگارا تمن کرے سبب روزی یم بے روزگار تمن روزگار یم بیکار تمن رزگار یم بے اولاد تمن نیک اولاد صاحب زوجی محمد الطاف بٹ یم تش اولاد خاطر مگر رب کائنات یمن تہ کر اولاد صالح عطا یت جماعت مز اس بے اولاد تمس صالح اولاد عطا ختیجہ زوجی عبدالرشید شاہ صاحب تم گزران سے رب کائنات امس کر مغفرت یا ربا یم جماعت کن ارواح انسان یم بگام اولاد کن تمام ارواح انسان حضرن من ارواح انسان یم گئی تمن کر مغفرت اس زندن کر اسلوک ہدایت تمن کر طور عالم جان سانی خاطر بناو دش عالم جان یل نک تل نج با ایمان پتو لاکن سہل آسان تم وقت یاری بر زبان جاری یہ کلمہ موزم لا الہ مگر بڑی پہن بوزا تو نعرہ تکبیر نعرہ رسالہ اسلام پانی